چھُس بہٕ ساحل امیٖن تُہنٛدِس خدمتس منٛز حٲضِر تہٕ پیش چھُ خبرن ہُنٛد تفصیٖل۔ کرناٹکس منٛز ییٚتہِ حجاب معاملس حوالہٕ راتھ کیہن جاین پٮ۪ٹھ حالات کشیدٕ سپٕدۍ تہٕ حکوٗمت طرفہٕ ریاستس منٛز ترٛٮ۪ن دۄہن سکوٗل کالج بنٛد کرنُک اعلان کرنہٕ اوس آمُت، تتہِ سپٕز آز ہائی کورٹس منٛز معاملس حوالہٕ سماعت، یتھ دوران کیس بٔڑِس بینچس سوزنہٕ آو۔ ییٚلہِ زن عدالت طرفہٕ عرضی گزارن راحت دِوان وننہٕ آو زِ کورِ ہٮ۪کن حجاب لٲگِتھ کالج تہٕ سکوٗل یِتھ۔ یپٲرۍ چھِ کرناٹکاہس منٛز بی جے پی حکوٗمت طرفہٕ عدالتٕکہِ فٲصلٕچ مخالفت کران وزیر تعلیمن ووٚنمُت زِ مسلم کورٮ۪ن پزِ سکوٗل تہٕ کالج یِنس گُریز کرُن۔ اتر پردیشس منٛز چھُ آز کانگریس پارٹی طرفہٕ پریس کانفرنس ہُنٛد سنز کرنہٕ آمُت، یتھ دوران پرینکا گاندھی انتخابی منشور جٲری کوٚر۔ ییٚلہِ زن اتھ موقعس پٮ۪ٹھ پرینکا گاندھی ووٚن زِ انتخابی منشورس منٛز چھُ زمیندارن، تاجرن، بے روزگار نوجوانن تہٕ عام لوٗکن ہُنٛد خاص خیال تھاونہٕ آمُت تہٕ لوٗکن پزِ کانگریس پارٹی ہٕنٛدِس حقس منٛز پننہِ ووٹُک استعمال کرُن، یُتھ زن یہِ منشور زمینی سطحس پٮ۪ٹھ عملٲوِتھ لوٗکن راحت واتہِ۔ किसानों का पूरा कर्जा माफ किया जाएगा। हम ये कह रहे हैं कि हमारी सरकार जब बनेगी तो 10 दिन के अंदर अंदर किसानों का कर्ज माफ किया जाएगा। छत्तीसगढ़ में जब कांग्रेस की सरकार आई तो आप सबने देखा होगा कि शपथ लेते ही 3 घंटों के अंदर अंदर किसानों के कर्ज माफ किए गए। उसी तरह से हम यहां भी उत्तर प्रदेश में ये करना चाहते हैं। 2500 में गेहूं, धान और 400 में गन्ना खरीदा जाएगा। बिजली बिल सबका हाफ किया जाएगा। कोरोना काल में जिस जिस का बकाया है वो साफ किया जाएगा, खत्म किया जाएगा। जिस जिस को कोरोना से सबसे ज्यादा आर्थिक मार पड़ी, उन परिवारों को 25,000 रुपए दिए जाएंगे ताकि वो एक बार फिर अपने पैरों पे खड़े हो सकें। हमने पहले भी ये बहुत बार घोषणा की है, फिर से दोहरा रहे हैं कि 20 लाख सरकारी रोजगार दिलवाएंगे। इसका पूरा खाका तैयार करके हमने भर्ती विधान में आपको कुछ दिनों पहले बताया था। उसमें से 12 लाख सरकारी पद खाली पड़े हैं, जिन्हें भाजपा की सरकार ने 5 सालों से नहीं भरा। हम कह रहे हैं कि हम वो 12 लाख पद भी भरेंगे और उसके अतिरिक्त हम 8 लाख और पद भरेंगे, या और रोजगार हम, माफ करिए, पद भरेंगे नहीं, 8 लाख हम रोजगार और पैदा करवाएंगे। इसके साथ साथ हमने पहले भी कहा है कि 40% रोजगार पहले के जो आरक्षण है उनके तहत महिलाओं को दिए जाएंगे। अगर कोई भी बीमारी हो तो सरकार की तरफ से 10 लाख रुपए तक इलाज मुफ्त मिलेगा। आवारा पशु की बहुत बड़ी समस्या है उत्तर प्रदेश में। कम पार्टियां इसके बारे में बात करती हैं, लेकिन सच्चाई ये है कि किसान बहुत त्रस्त हैं। और हमने अपने अनुभव में, जो हमारी छत्तीसगढ़ में कांग्रेस की सरकार है, उन्होंने एक पूरी योजना बनाई कि इससे हम किस तरह से इस समस्या को हम हल कर पाएं। इसके मुख्य बिंदु हमारी उन्नति विधान में हैं, लेकिन मैं यहाँ कहना चाहती हूँ कि जिन जिन को आवारा पशुओं के नुकसान को झेलना पड़ा है, उन्हें 3,000 रुपए का मुआवजा दिया जाएगा और एक गोधन न्याय योजना शुरू की जाएगी, जिसके काफी ज्यादा एलिमेंट्स होंगे, लेकिन एक एलिमेंट ये है कि 2 रुपए किलो में गोबर खरीदा। پیپلز کانفرنس لیڈر سجاد غنی لونن چھُ حد بندی کمیشن کِس عبوری رپورٹس حوالہٕ کتھ کران ووٚنمُت زِ امہِ سۭتۍ چھِ لوٗکن منٛز مایوسی سپٕزمٕژ تہٕ کمیشنس پزِ لوٗکن ہٕنٛدۍ مفاد تہٕ جذبات نظرِ تل تھٲوِتھ رپورٹ تیار کرُن۔ ہم نے اپنا رد عمل کلیئر کر دیا ہے کہ یہ ایکسرسائز ہے ان، یہ نئے ڈسرپٹرز بنے۔ اب کیا کریں، جو، مطلب، اب یہ حکمران ہیں، ہم تو کچھ کر نہیں سکتے ہیں۔ کچھ لوگوں کی عوام جو ہے وہ کوئی معنی رکھتی نہیں ہے، یہ خود طے کر لیتے ہیں۔ لیکن یہ ایک چیز ہے کہ غلط فہمی میں ہے، کوئی چیز بدلنے والی نہیں۔ یہ پہلے بھی ہوا ہے، ڈیلیمیٹیشن کے تھرو اگر آپ دیکھیں گے، جو پہلے حکومتیں تھی، چاہے کانگریس ہوتی تھی تب، کبھی این سی پی ان کے ساتھ، ان نے بھی یہ کیا۔ اس سے کچھ نہیں ہوا، کوئی چینج نہیں ہوتی۔ ہم ہیں نا، ڈسپائٹ جو پیچھے ڈیلیمیٹیشن والوں نے کیا، اس کے باوجود ہماری پارٹی آج بھی زندہ ہے۔ تو باقی جو الیکشن ہو جائے اچھا ہے، لوگوں کی مشکلات بہت ہے، ہمیں کچھ نہیں چاہیے، لوگوں کو اگر ایٹ لیسٹ MLA ملے تو بیٹر ہوگا۔ ضلع ترقیاتی کمشنر سرینگرن چھُ ایسڈ معاملس حوالہٕ کتھ کران ووٚنمُت زِ انتظامیہ طرفہٕ چھُ متٲثر لڑکی پرٛٮ۪تھ کانٛہہ مدد فراہم کرنہٕ یِوان، ییٚلہِ زن پُلسہٕ ذمہٕ دارو طرفہٕ وننہٕ آو زِ معاملس حوالہٕ چھُ تحقیقات جٲری تہٕ عنقریب یِیہِ چارج شیٹ پیش کرنہٕ۔ دیکھیے، ایسڈ اٹیک وکٹم جو ہے، ان کو گورنمنٹ نے کمپلیٹ ان کا جو علاج ہے، سارا گورنمنٹ خود بیئر کر رہی ہے۔ ان کو جو مالی مدد تھی، وہ بھی ہم نے پرووائیڈ کی۔ ان کو یہاں سے چنئی شفٹ کیا گیا گورنمنٹ کے انٹروینشن سے اور آنریبل LG صاحب کی ڈائریکشنز پر۔ تو ہم ایسڈ وکٹم کے صرف علاج ہی نہیں، بلکہ ایسڈ وکٹم کے کمپلیٹ ریہیبلیٹیشن کے لیے ہم وعدہ بند ہیں۔ ہم بالکل اس میں کمپلیٹ اس کا پورا دھیان رکھیں گے۔ سر، آپ ڈاکٹرز کے ساتھ آپ کا کانٹیکٹ ہے، what about her eyesight? دیکھیے، ڈاکٹرز نے جو رپورٹ دی ہے، اس میں کافی پازیٹیو پروگنوسس کافی پازیٹیو ہے اور ہم دعا کرتے ہیں، ہم سب مل کر یہ دعا کرتے ہیں کہ ایسڈ وکٹم جو ہے، ایسڈ سروائیور، وہ جلد صحت یاب ہو کر واپس اپنی زندگی جو ہے شروع کریں۔ انویسٹیگیشن ہماری بڑی زور شور سے ہو رہی ہے۔ نیکسٹ 4-5 ڈیز کے اندر اندر ہماری چارج شیٹ ہو جائے گی فائل، اور ہم اسٹرانگسٹ سیکشنز جو ہے، جو بھی اپلیکیبل ہوتی ہے اس کیس میں، ول انشور کہ اسٹرانگسٹ وہ لگے اور جلدی سے جلدی اس کیس کی چارج شیٹ فائل ہو جائے گی، اور اس کے بعد we will expect that from prosecution also side کہ اس کیس کا فیصلہ جلدی سے جلدی آئے۔ کورونا معاملن حوالہٕ کتھ کران چھُ ضلع ترقیاتی کمشنر سرینگرن ووٚنمُت زِ لوٗکو طرفہٕ چھُ انتظامیہس اتھواس کرنہٕ آمُت تہٕ یِہوٚے وجہ چھُ زِ پٔتمیو دۄہو مقابلہٕ چھُ سرینگر ضلعس تہٕ پوٗرٕ جموں کٔشیٖرِ منٛز کورونا معاملن منٛز کمی وٕچھنہٕ یِوان۔ ہم نے دیکھا کہ ہر جگہ، کسی مارکیٹ میں دیکھیں آپ یا جہاں بھی گیدرنگ تھی، وہاں ہر کسی نے ماسک پہنا ہوتا تھا۔ تو آپ دیکھیں کہ تھرڈ ویو میں جو ایکسپیکٹیشن تھی، وہ تھی کہ 4000 کیس پر ڈے آئیں گے، لیکن تمام ان پریڈکشنز کو ہمارے سرینگر والوں نے غلط ثابت کر دیا۔ ہمارے 1700، صرف 1700 ہی ہائیسٹ پیک پر کیسز گئے ہیں اور وہیں سے نیچے آنا شروع ہو گئے۔ اور اگر آپ دیکھیں گے، اب 100 کے قریب کیس نپٹ گئے ہیں، 100 کے قریب آ رہے ہیں، لیکن ہمیں اس 100 کو زیرو کرنا ہے، تاکہ کووڈ پینڈیمک ہے، اس کو پورا پورا یہاں سے تبھی ختم ہوگی جب ہم سب مل کر، کہیں پر بھی سیلیبریشن کا مقام نہیں ہے۔ ہم بالکل نہیں سمجھیں کہ بس اب کیسز کم ہو گئے ہیں تو اب ہم ماسک چھوڑ سکتے ہیں، بلکہ ہمیں اور زیادہ strictly Covid appropriate behaviour follow کرنا ہے۔ لگ بھگ 6000 کے قریب ایکٹیو کیسز آج بھی ڈسٹرکٹ میں موجود ہیں۔ دیکھیے، اسکولز کے بارے میں اسٹیٹ ایگزیکٹو کمیٹی اس میں جلدی فیصلہ لے لے گی، اور اسی لیے میں سبھی سے اپیل کروں گا کہ پیرنٹس سے خاص کر کہ 15 ٹو 18 ایئرز جو ایج گروپ ہے، اس میں ویکسینیشن بچوں کا کرا کے رکھیں۔ یہ پریپریٹری ایکٹیویٹیز ہے۔ اسکول کھولنے سے پہلے ویکسینیشن جب کمپلیٹ ہو جائے گا تو ہم پورے اعتماد کے ساتھ اسکولوں کو کھول سکتے ہیں کہ اس کے بعد ہمارے نیہامہ کۄلگامہِ کیو لوٗکو طرفہٕ چھُ آز احتجاجی مظٲہرٕ کرنہٕ آمُت، یتھ دوران احتجاجس منٛز شٲمِل لوٗکھ انتظامیہس خلاف نعرٕ بٲزی کران ٲسۍ۔ احتجاجس منٛز شٲمِل لوٗکو طرفہٕ چھُ وننہٕ آمُت زِ یوٚدوَے علاقس منٛز قٲیِم ہسپتالس ایمبولینس فراہم کرنہٕ چھِ آمٕژ، تاہم چھُ انتظامیہ طرفہٕ دوٚیمِس ہسپتالس یہِ ایمبولینس منتقل کرنس حوالہٕ قدم تُلنہٕ آمٕتۍ، ییٚمہِ کِنۍ مقٲمی لوٗکھ احتجاج کرنس پٮ۪ٹھ مجبوٗر سپٕدۍ۔ یپٲرۍ چھُ انتظامیہ کیو ذمہٕ دارو طرفہٕ لوٗکن ہُنٛد احتجاج جٲیز قرار دِوان وننہٕ آمُت زِ یہِ معاملہٕ چھُ بالہِ پایہِ افسرن سۭتۍ تُلنہٕ آمُت، یُتھ زن لوٗکن منٛز پٲدٕ سپُدمُت تشویش دوٗر کرنہٕ یِیہِ۔ گورنر صاحب، گورنر صاحب، LG صاحب، LG صاحب۔ 108 کا واپس کرو۔ اگر گورنمنٹ یہ کہے یہ ایمبولینس 108 کو ہم واپس کریں تو یہاں پہ ہسپتال کلوز کیجیے، ٹھیک ہے، مر جائیں گے لوگ، ایسے ہی مر جائیں گے، ہمیں کیا لینا دینا ہے پھر ایڈمنسٹریشن سے؟ ہماری گزارش ہے DC صاحب سے، یہ ایمبولینس یہیں پہ رکھا جائے تاکہ غریب عوام کو سہولت پہنچے۔ اب 2 دن سے یہی چل رہا ہے، اس ایمبولینس کو واپس لیا جائے۔ لوگوں نے دھرنا دیا یہاں پہ، لوگ ایمبولینس کے آگے بیٹھے ہیں۔ یہ ٹھیک نہیں ہے ہمارے لیے، کیونکہ ہم ابھی لوگوں کو رکا رہے ہیں۔ ہم نے بولا لوگوں کو اتنا پروٹیسٹ مت کرو، روڈ بلاک مت کرو، کیونکہ روڈ بلاک کرنے سے پتہ ہے آپ کو لوگوں کو دقت ہوتی ہے۔ وہ بھی ہمارے لوگ ہیں جن کو روڈ بلاک کرنے سے دقت ہوگی۔ ہم یہ پورا جو نہما کا عوام ہے، یہاں ہاسپٹل کے آگے آئے ہیں، ایمبولینس کے آگے پروٹیسٹ کر رہے ہیں۔ ہماری گزارش ہے یہ ایمبولینس یہیں پہ رکھا جائے۔ یہ اب ہم نے جیسے کمیونیکیشن کیا ہے ڈسٹرکٹ ایڈمنسٹریشن سے، تو یہ پتہ چلا کہ یہ جو ایمبولینس ہے، یہ جی ایم سی اننت ناگ کی ہے، اور ہماری جو ایمبولینس ہے، یعنی ہمارا ڈی ایچ پورہ، وہ کہیں پلوامہ چلی گئی ہے۔ تو ہم نے ایڈمنسٹریشن سے رابطہ کیا، انہوں نے آگے رابطہ کیا، ہمارے جو ڈی ڈی سی چیئرپرسن بھی، ان سے بھی بات ہو گئی۔ تو وہ یہی ہے کہ جب تک ہماری واپس ایمبولینس وہاں سے نہیں آتی ہے پلوامہ سے، تب تک ہم اس کو واپس نہیں بھیج رہے ہیں۔ تو لوگوں کی ہم مان رہے ہیں کہ لوگوں کا جو پروٹیسٹ تھا وہ جائز تھا، ان کی ہی ہم ڈیمانڈ قبول کر رہے ہیں اور اس ایمبولینس کو آنے کا ویٹ کر رہے ہیں، تبھی ہم اس کو واپس دیں۔ ڈوٗرٕ اننت ناگس منٛز چھُ آز میونسپل چیئرمین سٕنٛدِ طرفہٕ پریس کانفرنس ہُنٛد سانز کرنہٕ آمُت، یتھ دوران مرکزی سرکار تہٕ جموں کشمیر انتظامیہس منگ کرنہٕ آیہِ زِ وادی منٛز روزن وٲلۍ کیا طبقہٕ گژھن درجہ فہرست زٲژن ہٕنٛدِس زمرس منٛز اننہٕ یِنۍ، یُتھ زن تِمن بُتھِ یِنہٕ وٲلۍ مُشکل دوٗر کرنہٕ یِن۔ اور جو ڈیلیمیٹیشن کمیشن ہمارا ہے، اسٹیٹ الیکشن کمشنر اور chief election commissioner of India, اور جو ریاستی جموں کشمیر میں گراس روٹ لیول پہ، گراؤنڈ پہ ابھی پر منڈل کمیشن امپلیمنٹ نہیں ہوا، جس کے طرز پر میں بتا دوں گا، کوئی 30% ابو پاپولیشن جموں کشمیر یو ٹی میں او بی سیز کی آتی ہے۔ او بی سی یہاں دلی میں اور اسٹیٹوں میں اس کو تو او بی سی کہتے ہیں، مگر ہمارے اسٹیٹ میں کچھ پولیٹیکل خاندانوں کی وجہ سے اس میں ابھی تک او ایس سی کا درجہ دیا گیا ہے۔ جیسا کہ آپ جانتے ہو کہ پورے ہمارے دیش میں اس وقت as per the report of Mandal Commission in 1980, 52% population over all India ہمارے دیش میں ہے۔ اور ہمارے اسٹیٹ میں اس وقت یو ٹی اسٹیٹ میں 30% ابو جو ہماری پاپولیشن ہے، اس زمرے میں جتنے بھی کاسٹ آتے ہیں، چاہے گاڈ ہنز آتا ہے، شکارا والا آتا ہے، فشرمین آتا ہے، مرکبان آتا ہے، کمار آتے ہیں، شاکساز آتے ہیں۔ ہماری ڈیمانڈ رہے گی مرکزی سرکار سے، جو ہمارے آنریبل پرائم منسٹر اسی کے کیٹیگری سے، او بی سی کیٹیگری سے آتے ہیں، ہماری ڈیمانڈ رہے گی کہ جو بھی سینٹر لیول پہ جتنے بھی ٹنگمرگہِ منٛز چھِ آز تَمہِ ساتہٕ اکھ سرکٲرۍ عمارت خاکستر سپٕزمٕژ، ییٚلہِ اَتہِ اچانک نار ظٲہِر سپُد۔ وننہٕ چھُ یِوان زِ آز صُبحٲے چھُ ٹنگمرگہِ منٛز واقع ایس ڈی پی او دفترس منٛز اچانک نار ظٲہِر سپُدمُت، ییٚمہِ کِس زدس منٛز پوٗرٕ عمارت ہٮ۪نہٕ آیہِ۔ یوٚدوَے مُقٲمی لوٗکو تہٕ فائر سروس عملہٕ طرفہٕ نارس پٮ۪ٹھ قوبوٗ پراونہٕ آو، تاہم چھُ نارٕ وٲرِداتس منٛز دفترس منٛز موٗجوٗد ریکارڈ نارٕ بٔزۍ سپُدمُت۔ یپٲرۍ چھُ ایس ایس پی ورمُل ٹنگمرگہِ ہُنٛد دورٕ کوٚرمُت، یتھ دوران تِمو صورت حالُک جٲیزٕ ہیوٚت۔ دورس دوران ییٚتہِ تِمو ووٚن زِ امہِ حوالہٕ چھُ کیس درج کرنہٕ آمُت، یُتھ زن نار لگنُک اصل وجہ برونٛہہ کُن یی۔ تتہِ چھُ تِمو ووٚنمُت زِ نارٕ وٲرِداتس دوران چھُ آفس ریکارڈ تہٕ سرکٲرۍ املاکس سٮ۪ٹھٕے نۄقصان سپُدمُت۔ دیکھیے، ابھی تک جو سامنے ہمارے پاس آیا ہے کہ یہاں پہ ہمارا ایس ڈی پی او ٹنگمرگ کا جو آفس تھا اور ایک ریزیڈنشل کوارٹر تھا ہمارا، تو وہ جل گیا ہے اور اس میں آگ لگنے کی وجہ جو ابھی تک سامنے آئی ہے، شارٹ سرکٹ ہی لگ رہا ہے اس میں، کیونکہ پینل کے پاس جو پینلنگ تھی اور اس پہ جو روغن وغیرہ چڑھا ہوا تھا، اس وجہ سے اس میں بہت جلدی آگ پھیل گئی۔ لگتا ہے کہ اس میں آگ بہت تیزی سے پھیلی اور بہت زیادہ نقصان ہو گیا ہے بلڈنگ کا۔ تو اس کو اسٹرکچرلی ہمیں اسیس کرانا پڑے گا اور اس کے بعد ہم اس میں فردر جو اس کا ریپیئر وغیرہ کا ہے وہ ٹیک اپ کریں گے۔ مجھے لگتا ہے کہ because of winter season جو ہماری اکثر و بیشتر یہ ایسے واقعات ہو جاتے ہیں، تو اس میں میرے خیال سے کچھ پورشن جو اس کا ہے وہ اسی وجہ سے بچ گیا کہ کچھ جگہ پہ جہاں پینلنگ نہیں تھی یا جہاں پہ باقی ووڈن ورک نہیں تھا، اس وجہ سے جو ہے فائر اینڈ ایمرجنسی سروس department جو ہے اس کو بچا پایا۔ اور باقی چیزوں میں مجھے لگتا ہے اب اس میں فردر کارروائی جو ہے وہ کی جائے گی اور تفتیش بھی کی جائے گی، پراپر فورینسکس بھی کیے جائیں گے۔ سر، ویپنس وغیرہ کا کوئی؟ دیکھیے، ابھی ہم اسیس کر رہے ہیں ڈیمیج کہ کیا کیا نقصان ہوا ہے، کچھ ریکارڈ کا، کچھ جو ہمارے باقی گورنمنٹ پراپرٹی ہے اس کا نقصان ضرور ہوا ہے اور ہم اس کو اسیس کریں گے اور گورنمنٹ ڈگری کالج پامپر کیو ذمہٕ دارو طرفہٕ چھِ شکایت باوان وننہٕ آمُت زِ یوٚدوَے کالجس نزدیٖک ژھۄٹہٕ ڈیر جمع کرنہٕ چھِ آمٕتۍ تہٕ امہِ حوالہٕ کیاہہِ پھِرِ مُتعلقہٕ محکمس زان فراہم کرنہٕ آیہِ، تاہم چھُنہٕ از تام کانٛہہ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ کالجس منٛز تعینات مُلٲزمن تہٕ زیر تعلیٖم طٲلبہِ علمن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ کالج ذِمہٕ دارو طرفہٕ چھُ مُتعلقہٕ محکمس منٛگ کرنہٕ آمٕژ زِ صاف صفٲیی حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن نہٕ تِمن مزید مُشکِل ویترٕنۍ پٮ۪ن۔ یہ جو ہے، یہ اسپاٹ مجھے سمجھ نہیں آتا ہے، کیونکہ وہاں راؤنڈ اباؤٹ کوئی بھی گھر نہیں ہے، کوئی بھی وہاں رہتا نہیں ہے۔ یہ کہاں سے لوگ آتے ہیں اور وہاں پہ یہ کچرا پھینکتے ہیں؟ بہت دفعہ ہم نے اپنے بچوں سے، ہمارے جو NSS volunteers ہیں، ان سے ہم نے وہاں کلینلینس ڈرائیوز بھی آرگنائز کرائی۔ ایک دن ہم اس کو صاف کرتے ہیں اور 2-4 دن کے بعد پھر ہی وہاں پہ یہ سارا کچرا جو ہے، یہ جمع ہو گیا ہوتا ہے۔ موسٹلی یہ پالیتھین ہے، جس کو ہم برن یا ڈسپوز بھی نہیں کر سکتے ہیں۔ میری ریکویسٹ ہے ڈسٹرکٹ ایڈمنسٹریشن سے، تحصیلدار صاحب پامپور سے اور میونسپلٹی کے جتنے بھی یہاں پہ اعلیٰ افسر ہیں، ان سے میں یہ میڈیا کے تھرو ریکویسٹ کرتی ہوں کہ ہمارے ساتھ تھوڑا سا کوآپریٹ کریں اور اس ایریا کو آئیڈینٹیفائی کریں اور اس کو نوٹیفائی کریں ایز نو گاربیج زون۔ پامپور کے جتنے بھی سیفران فیلڈز ہیں، وہ اس کو سراؤنڈ کرتے ہیں اور سب سے پریسٹیجس انسٹیٹیوشن جو یہاں کا ڈگری کالج پامپور ہے، یہ بالکل ہمارے گیٹ پہ یہ گند ہے۔ ہم بچوں کو کیا سکھائیں گے جب ہماری سراؤنڈ ہاین کنگن گاندربل کیو لوٗکو طرفہٕ چھُ شکایت باوان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز چناب چہِ ویژھے حوالہٕ کیاہہِ پھِرِ حُکامن زان فراہم کرنہٕ آیہِ، تاہم چھُنہٕ از تام کانٛہہ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ مُقٲمی لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ مُقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ علاقس منٛز لوٗکن صاف چناب فراہم کرنس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن لوٗکن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ میں گجر پتی ہائی میں رہتا ہوں۔ ہمارے یہاں تقریباً 15 گھر ہیں، جہاں پر ہمیں دو لائن پانی ڈالی، ایک لائن کو 50 سال ہوا اور ایک لائن 2014 میں ڈالی ہے، جس کا مثال وہ آپ پیچھے سے نکال رہے ہیں اور ایک نئی لائن آئی ہے، اس میں اس کو آدھی انچی گرڈ کیا ہوا ہے۔ پیچھے سے جب یہ پانی ہمیں چھوڑتے ہیں تو پانی ہمیں پریشر کر کے آگے آتا ہے۔ اب تقریباً 4 مہینے سے ہمیں کوئی پانی نہیں آتا ہے۔ جب چلے کلان میں ہمیں 1 بجے پانی آتا رہا۔ ایک وہاں چوکیدار ہے، وہ کہہ رہے ہیں، "بھائی، آپ جہاں جاؤ، جاؤ، ہم آپ کو 6 بجے پانی چھوڑیں گے۔" آج 7 بجے ہمیں پانی آدھے گھنٹے کے لیے آتا ہے، تو کسی دن آتا ہے، کسی دن نہیں آتا ہے۔ ہم پانی سے پچھلے 8 اگست اتنے مجبور ہیں، کبھی ہمیں 1 کلومیٹر ہمیں آگے پانی پر چشمہ ہے، ہم وہاں سے پانی لاتے ہیں۔ تو ہم برائے مہربانی گورنر سے اپیل کرتے ہیں کہ ہر جگہ نلکے لگ گئے، نلکے ہیں، اگریمنٹ ہیں، باہر نلکے لگے ہوئے، آپ دکھا سکتے ہیں ان کو کہ دیکھو نلکے لگے ہوئے مگر پانی کے بغیر ہیں۔ میں ہائن پتی میں رہتی ہوں۔ ہمیں پانی کی بہت بڑی پرابلم ہے۔ ہم ہر جگہ جاتے ہیں، بولتے ہیں پانی دیں گے، ہر جگہ ہر بولتے ہیں ہم ہر نل دیں گے، مگر ہمیں دیا کچھ نہیں ہے۔ ہمیں نل ہے، پانی نہیں ہے۔ اور اگریمنٹ بھی ہمیں کی ہے۔ پانی بہت دور سے لاتے ہیں، کلومیٹر دور ہے، وہاں سے لاتے ہیں، یہاں کورا ہوتا ہے، بہت سختی ہوتی ہے، چھوٹی چھوٹی بچیاں بھی جاتی ہے، پانی کی بہت مشکل ہے ہمیں۔ یہ جو آپ گجرپتی نینہامہ کی بات کر رہے ہیں، بیسیکلی یہ نینہامہ علاقہ under the scope of water supply scheme ہائن گوسی مالا کے انڈر آتی ہے۔ کیونکہ ہائن گوسی مالا جو ہماری اسکیم ہے وہ فنکشنل ہے، اس کا جو ٹریٹمنٹ پلانٹ ہے وہ بھی فنکشنل ہے۔ کیونکہ جو ہی ہم پلانٹ کے تھرو واٹر سپلائی کو ریگولر کر لیتے ہیں تو پانی ظاہر سی بات ہے کہ 24/7 پانی نہیں چلے گا۔ ان کو شام کو ہم پانی چھوڑ دیتے ہیں 1 گھنٹہ کے لیے، اور صبح بھی 1 گھنٹہ پانی چھوڑ دیتے ہیں۔ ہاں، جو ان کی اپنی خود کی اسکیم ہے، ہائی نیچاہما، وہ ان کی اسکیم اپروو ہو چکی ہے انڈر لینگویشنگ پروگرام، لیکن بدقسمتی سے جو ہائی نور شاہما کے لوگ ہیں، ان کو آپس کی رساکشی کی وجہ سے وہ اسکیم ہم ٹیک اپ نہیں کر پا رہے ہیں، کیونکہ جو وہاں پر مین جو وہ سورس کا ڈسپیوٹ ہے بٹوین ٹو ولیجز، اگر وہ ایشو ریزالو ہوتا ہے تو انشاءاللہ ان کی جو اپنی اسکیم اپرووڈ ہے۔ گُنڈ پرٛنٛگ، ژنٛگپوٗرہ، حٲجن بنڈپورِ کیو لوٗکو طرفہٕ چھِ شکایت باوان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز لوٗکن چناب چہِ ویژھے کِنۍ کیا مُشکِل ویترٕنۍ چھِ پٮ۪وان، تہٕ امہِ حوالہٕ کیاہہِ پھِرِ انتظامیہ کٮ۪ن ذِمہٕ دارن زان فراہم کرنہٕ آیہِ، تاہم چھُنہٕ از تام کانٛہہ قدم تُلنہٕ آمُت۔ مُقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ علاقس منٛز لوٗکن صاف چناب فراہم کرنس حوالہٕ گژھن قدم تُلنہٕ یِنۍ، یُتھ زن لوٗکن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ سر، بانیارِ غربی حظ چھُس روزان حظ، کہِ واریاہ پرابلم چھِ اَسہِ کریٹ گژھان حظ، کہِ مطلب اَسہِ چھِ ییٚتہِ، مطلب 2005 پٮ۪ٹھ بنایوکھ اَسہِ ییٚتہِ یہِ واٹر سپلاے حظ۔ کہِ تَتہِ پٮ۪ٹھ حظ پیٚو واریاہ، مطلب، پرابلِمٕز چھِ اَسہِ گژھان کہِ زَنٮ۪ن چھِ پیٚوان واریاہ پرابلِمٕز گژھان، کیٛازِ کہِ 1 کِلوٗمیٖٹر پیٚوان چھِ اَڑٮ۪ن حظ اَسہِ اَنُن آب حظ، کہِ تَمہِ سۭتۍ چھِ واریاہ تکلیٖف حظ واتان اَسہِ حظ۔ گورمٮ۪نٛٹَس چھِ یہِ أپیٖل کہِ سٲنۍ یِم مسلہٕ چھِ، سٲنۍ یِم پرابلِمٕز چھِ، یِم کٔرِو سٲنۍ حل حظ، تاکہِ یِم واریاہ مُشکِلات چھِ سٲنِس گامَس اَندَر حظ، کہِ مطلب بوٚڑ بار مُشکِلات چھِ یِہوٚے کہِ وٕنکیٚنَس تَتھ منٛز کوتر حظ، تَتھ ٹنکی منٛز حظ۔ تقریٖباً گٔے تَتھ 7، 8، لگ بگ 10 ؤری حظ۔ وٕنکیٚنَس چھِ یِتھَے پٲٹھۍ حظ۔ مطلب، بہٕ چھُس وَنان، سُہ کَمہِ خٲطرٕ بَنٲوکھ حظ تَتھ سۭتۍ؟ تاکہِ أسۍ چھِ، مطلب، وَنان أسۍ کٲنٛسہِ، مطلب، سٲنۍ مسلہٕ چھِنہٕ وٕنکیٚنَس کٕہٕنۍ حظ بوزان حظ۔ چاہے کانٛہہ مِنِسٹر چھُ یور یِوان، تٔمِس چھِ أسۍ پَنٕنۍ مسلہٕ وَنان، مگر سُہ چھُنہٕ سون بوزان حظ۔ کہِ وۄنۍ چھِ أسۍ کَران گورمٮ۪نٛٹَس یِہوٚے أپیٖل کہِ سٲنۍ یِم مسلہٕ چھِ، یِم کٔرِو حظ اَسہِ حل حظ۔ اَسہِ گٔے واٹر سپلاے 2005 پٮ۪ٹھ تہٕ آز تام چھِنہٕ وٕنِس تام تَتھ زٕہٕنۍ تہِ کانٛہہ قٕصَے چھِنہٕ چلان تَتھ۔ صرف چھِ کوتر تَتھ منٛز، بیٚیہِ چھِنہٕ تَتھ منٛز کٕہٕنۍ تہِ دٔلیٖلہ۔ ایڈمنسٹریشن چھِ گژھان، کالہٕ چھِ تِم وَنان صُبحَس، صُبحَس چھِ وَنان کالہٕ، بَس صرف ووٹ ییٚمہِ ساتہٕ ژھانٛڈٕنۍ آسان، تَمہِ ساتہٕ دِوان ووٹ، پَتہٕ چھِنہٕ دِوان یَپٲرۍ نظرا وظرا کینٛہہ۔ بَس، بقایا چھِ مےٚ بیٚیہِ أسۍ حظ چٮ۪وان ویٚتھِ آب۔ ویٚتھِ ہُنٛد آب چھِ أسۍ چٮ۪وان سر۔ اَسہِ منٛزٕ بٮ۪مار تہِ چھِ گژھان، پریشٲنی چھِ واریاہ۔ تُہۍ ؤنۍتو، تُہۍ گٔیوا کٲنٛسہِ تامَتھ؟ ہے، واریاہَن نِش گٔے أسۍ۔ بَس کالہٕ صُبحَس، صُبحَس کالہٕ۔ وٲژ چھِ، بَس کالہٕ چھِ وَنان صُبحَس دِمو، صُبحَس چھِ وَنان کالہٕ دِمو۔ بَس یِمَے ایڈمنسٹریشن یِہوٚے سٲنۍ۔ وادی منٛز ییٚتہِ راتھ بٔہمہِ جمٲژ ہٕنٛدٮ۪ن سالانہٕ امتحانن حوالہٕ نتیٖجن ہُنٛد اعلان کرنہٕ آو تہٕ کوریو طرفہٕ بہتریٖن کارکردگی ہُنٛد مظٲہرٕ کرنہٕ آو، تتہِ چھُ آز کشمیر ہاورڈ ادارٕ طرفہٕ تقریٖبہِ ہُنٛد سانز کرنہٕ آمُت، یتھ منٛز کالجس سۭتۍ وابستہٕ گۄڈٕنِچ پوزیشن حٲصِل کرن واجنہِ عروسہ پرویز تہٕ دوٚیمٮ۪ن بہتریٖن کارکردگی ہاون والٮ۪ن طٲلبہِ علمن دعوت دِنہٕ ٲس آمٕژ، ییٚلہِ زن بہتریٖن کارکردگی ہُنٛد مظٲہرٕ کرن واجنیو کوریو طرفہٕ خیالاتن ہُنٛد اظہار کران وننہٕ آو زِ طٲلبہِ علمن پزِ محنت کرٕنۍ، یُتھ زن تِم تہِ پنُن مقصد حٲصِل کرنس منٛز کامیاب سپدن۔ I am Arusa. Alhamdulillah, today I am going to share my joy of success with all of you. This success was not possible without the motivation of my friends, the guidance of the teachers, and the support of my parents. Above all of this, I would like to thank my school, Kashmir Harvard Education Institute, that provided the facilities and provided me the platform to rise, to grow, and to make all of us proud. This is the really incredible journey. The message I would like to give to my juniors is that nothing is impossible. Pursue your dreams, work hard, and you'll achieve it. मैं बहुत खुश हूँ अभी। I am literally speechless. मुझे यकीन नहीं हो रहा था कि जब मैंने देखी वैली में मुझे फर्स्ट पोजीशन है, मैं बहुत खुश हुई। इवन मेरे घर वाले, उन्होंने रोया है, वो लोग बहुत ज़्यादा खुश हो गए। I must say, teachers का बहुत बड़ा रोल रहा है मेरी सक्सेस के पीछे। I would like to give the credits to Kashmir Harvard. और उसके बाद self studies are must, self confidence is must. If you trust yourself, आपको बिलीव है कि नहीं, आप लोग ये फिक्स्ड गोल कोई अचीव कर सकते हो, अगर आप लोगों को अपने आप पे भरोसा है, then you can. Kokernag development forum طرفہٕ چھُ شکایت باوان وننہٕ آمُت زِ یوٚدوَے کۄکرناگ، بِندوٗ، بِڈر، دنویٹھ پورہ تہٕ ہانگل گُنڈ علاقہٕ نوٹیفائیڈ ایریاہَس منٛز شٲمِل کرنہٕ چھِ آمٕتۍ، تاہم چھُنہٕ یِمن علاقن منٛز روزن والٮ۪ن لوٗکن بُنیٲدی سہوٗلیژ آیتن تھاونہٕ آمژٕ، ییٚمہِ کِنۍ یِمن لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ مقٲمی کمیٹی طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ یِمن علاقن منٛز لوٗکن بُنیٲدی سہوٗلیژ آیتن تھاونس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن نہٕ لوٗکھ سڑکن پٮ۪ٹھ یِنس دُبارٕ مجبوٗر سپدن۔ چھِ فورم، کۄکرناگ ڈیولپمنٹ فورم یۄس چھِ، یہِ چھِ سیاست سے گۄڈٕنیتھ بالاتر۔ صرف سمٲجی مسائل حل کرنہٕ خٲطرٕ آیہِ وجوٗدس منٛز اننہٕ یہِ فورم۔ چوٗنٛکہِ کۄکرناگ یُس نوٹیفاے میونسپل کمیٹی چھِ، یتھ منٛز بِندوٗ، کۄکرناگ، بِڈر تہٕ ہانگل گُنڈ چھُ، دنویٹھ پورہ چھِ، یِم گام چھِ اتھ منٛز یِوان۔ أسۍ چھِ واریاہو مصٲیبن ہٕنٛدۍ شکار سپدے۔ نمبر 1، واٹر، أسۍ چھِ بالکل واٹر سورسس نزدیٖک بسان تہٕ اَسی چھُ ساروی کھۄتہٕ زیادٕ واٹر فیٖس یِوان وُگراونہٕ۔ سانہِ سکیٖم پٮ۪ٹھ چھِنہٕ کرورن منٛز رۄپیہِ گژھان خرٕچ کینٛہہ، کینٛہہ لَچھ رۄپیہِ چھِ لَگان، کٔژتام پایپہٕ چھِ کۄکَرناگ پٮ۪ٹھ یِمَن گامَن یِوان، مگر فیٖس چھُ اَسہِ 3000 رۄپیہِ۔ وایل ایز یِمَن گامَن پٮ۪ٹھ کَرور بوٚد رۄپیہِ خرٕچ چھُ گژھان واٹر سکیٖمَن پٮ۪ٹھ، تِمَن چھُ کینٛہہ ہَتھ رۄپیہِ یِوان فیٖس ہٮ۪نہٕ، اَسہِ چھُ یِوان ساسَن منٛز فیٖس ہٮ۪نہٕ۔ یہِ چھُ اَسہِ نمبر۔ مہربٲنی کٔرِتھ تِم تُلن اَسہِ نوٹِفایڈ کٔرِن، ییٚتہِ تُلن تھوٚدُے، اَسہِ چھُنہٕ یہِ ضروٗرت کینٛہہ۔ اَسہِ چھِنہٕ اَمِکۍ ظُلمٕے یوت کران فیس، فٲیدٕ چھُنہٕ اَمیُک واتان اَسہِ کینٛہہ۔ گوٚژھ وۄتھُن، میونسپلٹی گوٚژھ تھوٚد وۄتھُن، أسۍ بچہٕ ہاو بوکا نِش تہِ اَمہِ سۭتۍ۔ یہِ گوٚژھ نوٹِفایڈ گوٚژھ تھوٚدُے وۄتھُن، یہِ چھُ سون خاص مُطالبہٕ۔ اگر تہِ ریاستی حکوٗمتس یا مرکزی حکوٗمتس چھُ یہِ ڈِلمِٹیشن کرُن، یُس زن 2026 منٛز اوس یِمن کرُن، مگر کٔشیٖرِ منٛز کوٚر یِمو نافذ العمل 2022 منٛزٕے یہِ، ییٚلہِ زن یہِ اَسہِ سراسر ظُلم چھُ۔ سٲنۍ علاقہٕ آیہِ مدغم کرنہٕ بیٚین علاقن سۭتۍ۔ مطلب، اگر گُجر کمیونٹی چھِ، تِم چھِ سٲنۍ بٲے، اگر تِمن ایس ٹی آو دِنہٕ، اَسہِ چھُنہٕ تتھ منٛز کانٛہہ اعتراض، مگر اگر تہٕ ناظریٖن، أتھۍ سۭتۍ ووت کٲشُر خبرنامہٕ اَنٛد۔ دِیِو اِجازت، خۄدایَس حوالہٕ۔